ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ پران سٔتمہِ ہُنٛد کٲشرُک سبق لداخ پٮ۪ٹھ چِٹھۍ۔ راتھ کٔرۍ اَسہِ اَمِکۍ سوال جواب تہٕ آز چھِ لیکھنہِ خٲلی جاے۔ خٲلی جاے چھِ اَسہِ اورَے دِتھ، تِم چھِ برنہِ اَسہِ یَتھ منٛز۔ آداب، چٲنۍ چِٹھۍ وٲژ۔ یہِ پٔرِتھ گوس بہٕ خۄش زِ بِٹہٕ چھُ پاس گوٚمُت تہٕ نمبر تہِ چھِن سٮ۪ٹھاہ أنۍمٕتۍ۔ مٔنٛزی وَنتَم، افضل چھا وارَے؟ گَرِ نٮ۪بر روٗزِتھ ہا چھُ دوستَن ہُنٛد سَکھ پھیران۔ موسم کیُتھ چھُ؟ آز آسہِ اَتہِ سَکھ تۭر، ییٚتہِ چھُ وُشنیر۔ وُنہِ لَگہِ مےٚ کَمٕے کال، مارٕچ مۄکلَن برٛونٛہَے ووتُس بہٕ گَرٕ۔ سکوٗل چھُنا گژھُن، پَرنہٕ نا چھُنہٕ خاص کینٛہہ یِوان۔ کِتاب بیگ چھُ بنٛدٕے، سَر گژھِ ناراض۔ ژٕ آسَکھ پَران۔ خٲر، گَرِ ؤنۍزِ سارنٕے سلام۔ ٹاٹھیو بچو، أکِس چھِ یَتھ خٲلی جاے سارے دِتھ۔ سلام ؤنۍزٮ۪کھ، آسَکھ، گژھِ، مےٚ، چھُنا، گَرِ، مۄکلَن، مےٚ، کَمَے، ییٚتہِ، تۭر، کیُتھ چھُ، پَرنہٕ، سَکھ، افضل چھُ پاس گوٚمُت تہٕ چِٹھۍ۔ ٹاٹھیو بچو، اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ سوال أکیٛاہ بۄنہٕ کَنہِ۔ یِمَن چھِ اَسہِ بَناوٕنۍ جُملہٕ۔ یِمَن چھِ اَسہِ جُملہٕ بَناوٕنۍ۔ یِم لفظ کٔرِو جُملَن منٛز استعمال۔ چھُٹی، آز چھِ آتھوار، آز چھِ چھُٹی۔ عبادت، خۄداے سٕنٛز عبادت گژھِ کَرٕنۍ۔ گۄسٲنۍ، گۄسٲنۍ چھُ مَنٛدرَس منٛز بِہِتھ۔ بال، کٔشیٖرِ چھِ أنٛدۍ أنٛدۍ بال۔ درجن واد، درجن واد کیلہٕ چھِ خراب گٔمٕتۍ۔ خزانہٕ، زٔمیٖن تل درٛاو بوٚڑ خزانہٕ۔ شاندار، پیپر مٲشی چھُ وۄستٲدلی ہُنٛد اکھ شاندار نموٗنہٕ۔ مۄلٕج، مےٚ نِش چھِ، مۄلٕج گٔے قۭمتی۔ مےٚ نِش چھِ واریاہ مۄلجہِ کِتابہٕ موٗجوٗد۔ تاج، لامہٕ چھِ تاج لٲگِتھ نژان۔ بیٚیہِ پَرو أسۍ، یِم لفظ کٔرِو جُملَن منٛز استعمال۔ چھُٹی، آز چھِ آتھوار، آز چھِ چھُٹی۔ عبادت، خۄداے سٕنٛز عبادت گژھِ کَرٕنۍ۔ گۄسٲنۍ چھُ مَنٛدرَس منٛز بِہِتھ۔ کٔشیٖرِ چھِ أنٛدۍ أنٛدۍ بال۔ درجن واد کیلہٕ چھِ خراب گٔمٕتۍ۔ زٔمیٖن تل درٛاو بوٚڑ خزانہٕ۔ پیپر مٲشی چھُ وۄستٲدلی ہُنٛد اکھ شاندار نموٗنہٕ۔ مےٚ نِش چھِ واریاہ مۄلجہِ کِتاب موٗجوٗد۔ لامہٕ چھِ تاج لٲگِتھ نژان۔ بچو، تُہۍ کٔرِو یِم سوال، صُبحَس چھِ اَسہِ اَتھ بیٚیہِ کینٛہہ کٲم۔ تہٕ أتھۍ سۭتۍ وَنہٕ بہٕ، جُملہٕ کِتھ کٔنۍ چھِ أسۍ بَناوان۔ ییٚلہِ گۄڈٕ أسۍ کینٛہہ، یِم چھِ رَلاوان اَچھر، تِم چھِ بَناوان اَکھ لفظ اَکھ۔ کٲشرِس منٛز چھُو تُہۍ موٗل اَچھر پَران، تہٕ تِم موٗل اَچھر ییٚلہِ رَلَن، تِم چھِ بَناوان اَکھ لفظ اَکھ۔ ییٚلہِ یِم لفظ چھِ واریاہ رَلان، تہٕ یِم چھِ بَناوان اَکھ جُملہٕ اَکھ۔ تہٕ یِتھَے کٔنۍ تَوَے بَنٲے اَسہِ یَتنَس یَتھ جُملَن منٛز چھُ استعمال کَرُن۔ تہٕ ییٚلہِ واریاہ لفظ چھِ رَلان، یِم چھِ بَناوان اَکھ جُملہٕ۔ یِتھ کٔنۍ تۄہہِ اِنٛگلِشَس منٛز تہِ آسہِ پوٚرمُت، سٮ۪نٹٮ۪نسِز، اُردوٗوَس منٛز جُملے، یِتھَے کٔنۍ چھِ کٲشِر پٲٹھۍ تہِ کٔرۍ اَسہِ یِم لفظ جُملَن منٛز استعمال۔